سخت ظلمہ شوٗبہِ ہا زار امام حسین۔ شوٗبہِ ہا زار امام حسینُن عالمُک امام تشتہِ پٮ۪ٹھ، یزید تخت نشینہ، یزید تختس پٮ۪ٹھ بِہِتھ، امام حسینٕنۍ مسافر پان۔ شوٗبہِ ہا زار امام حسین۔ ہاے سُہ عرشِ اعظم ڈولانو تل سُہ عرشِ اعظم تل کُرسی ڈولانو۔ مگر ظٲلِم کیٛاہ کران امام حسین نِس سرس؟ ہیٚکِو ؤنِتھ؟ کٔڑِو نا یِم نرِ نٮ۪بر۔ یہِ ڈُلوانو ہو ہو ظٲلِم۔ ظٲلِم امام حسین سرس ڈُلوانو ہو۔ واے ظٲلِم۔ ہاے ہاے، کیٛاہ بلاے سمسارو۔ کیٛاہ بلاے سمسارو۔ کیٛازِ؟ امام حسینُن سر برونٛٹھ کنہِ یزیدس۔ یزیدن منٛگنوو چوبِ خضران۔ چوبِ خضران یعنی کھۄرمہٕ کُلِچ لوٗر۔ دوٚپنس، یزید، ژےٚ کیٛاہ کوٚرُن اتھ لورِ؟ دوٚپنکھ، مےٚ چھُ مٔرِتھ ہیوٚن انتقام رسول خدایس۔ مےٚ چھُ مٔرِتھ ہیوٚن انتقام رسول خدایس۔ امام حسینُن سر برونٛٹھ کنہِ۔ امہِ چوبِ خضران کھۄرمہٕ کُلچہِ لورِ سۭتۍ اکھ اکھ ضرب لایان دہانہِ مبارکس امام حسین۔ اکھ اکھ مۄختہٕ دان چھُ دہان منٛز ؤسۍ پٮ۪وان تشتہِ پٮ۪ٹھ۔ ہاے ہاے ہاے۔ مےٚ توٚگ نہٕ وَنُن۔ نتہٕ ؤدِ ہُہ نا امام حسین۔ اکھ اکھ ضرب لایان امام حسینس دہانس۔ پھوٚل ؤسۍ پٮ۪وان دَچھہِ پٮ۪ٹھ۔ اَتہِ چھُ صحابیہ بِہِتھ، ییٚمِس ناو چھُ زید بن ارقم۔ یہِ ووٚتھ تھوٚد، دوٚپنَس، یزید، حیا، حیا کر۔ ژٕ کَتھ دہانَس چھُکھ لایان؟ عزادارو، تۄہہِ چھُو بَڑِ بَڑِ وَدنُک عادت۔ دوٚپنَس، یزید، حیا کر، کَتھ دہانَس چھُکھ لایان؟ کیٛازِ مےٚ وُچھ وِزِ وِزِ رسوٗلِ خۄدا اَتھ دہانَس میٖٹھ دِوان۔ ہٲرۍ چھیرِ یزیدنہِ مۄختہٕ ہارو، امام حسینٕنۍ داند مۄختہٕ۔ پام دِوان امام حسینس سرس، مگر غرض چھُس یہِ پام گژھِ بوزٕنۍ زینب کبریٰ۔ دِل گژھِ رنجناونہٕ یُن جناب زینبس۔ دپان یِم چھِنا، یزید ونان، دپان یِم چھِ تِمے دند یِمو لۄکچارٕ فاطمہ زہرا سُنٛد دۄد اوس چومُت۔ یِم چھِ تِمے دند یِمو لۄکچارٕ جناب زہرا سُنٛد شیٖر اوس چومُت۔ یا حسین، از چھے تِمن دندن ہام پیمٕژ۔ مصرٕ ونہٕ بہٕ، مگر ودنٕچ باکھا دیٖزیو، مظلومِ کربلا سٕنٛدِ ناوٕ۔ پیمٕژ ہام، یا حسین، از چھے تِمنٕے نوٗر دندن۔ کمن نوٗر دندن؟ آ، شیٖر خوردے یِم دٮ۪دِ۔ یِم چھِ تِم دند۔ بہٕ وَنہٕ بیٚیہِ، دوٚپمَس، خۄدایا، خۄدایا، شفیع شے زینب کبریٰ۔ کۭتیٛاہ دوستدار چھِ تِم، یِمن تمنا چھُ شام واتنُک۔ شفیع شے جناب زینب، اَسہِ سارنٕے کر شامٕچ زیارت نصیب۔ اَسہِ سارنٕے کر کربلٕچ زیارت نصیب۔ عزاداران مجلس منٛز ننترِ زینب کبریٰ سٕنٛدِ ناوٕ یہِ پیمٕژ ہام، از چھے تِمنٕے نوٗر دندن۔ یِم چھِ تِم دند یِمو فاطمہ زہرا سُنٛد شیٖر اوس چومُت۔ یہِ گٔے اکھ پام۔ یہِ گٔے اکھ پام۔ بیٛاکھ پام دِوان یزید۔ دپان چھُس، یا حسین، جنگِ صفین چھی یاد؟ جنگِ صفین اوسُکھ، تِمن دۄہن اوسُکھ جوان۔ ییٚلہِ بابا علی مرتضیٰ میٲنِس مٲلِس سۭتۍ اوس یہِ جنگ کران، یتھ ونان أسۍ جنگِ صفین۔ جنگِ صفین کٔرۍ زِ ہا یاد۔ صفن تمام، صفن تمام کریاکھ تنہا ژےٚ سفینہ۔ از کٔرۍزِ ہا اکھ نظر کربلا کُن۔ از وٕچھ زِ ہے کِتھ پٲٹھۍ چھِ یہِ تہہ دِلہٕ پیمٕتۍ ڈولان پنٕنۍ مردے۔ از چھِ خدایا، شفیع چھے تھٔچمٕژ زینب، روٗسمٕژ زینب، مرگن ژٔٹمٕژ جناب زینب۔ کۭتیاہ بیمار بیمار آو مجلس منٛز، یِمو التماس کٔر، شفیع چھے زینب کبریٰ۔ خدایا، پرٛٮ۪تھ بیمارس کرے مےٚ آن شفای کامل عطا۔ شفیع چھے سۄ زینب، یۄس ییٚلہِ دربار ژاے، فی ارذل ثیابہا، تٔمِس ٲسۍ تَمہِ وِزِ جامہٕ سٮ۪ٹھاہ پرٛٲنۍ۔ یہِ کوٗتاہ حسرت، جامہٕ سٮ۪ٹھاہ پرٛٲنۍ۔ یہِ ما عام کوٗرا؟ علی مرتضیٰ سٕنٛز کوٗر۔ علی مرتضیٰ سٕنٛز کوٗر۔ جامہٕ ٲسۍ ژھیٚنمٕتۍ۔ علی مرتضیٰ سٕنٛز کوٗر۔ نبی سٕنٛز زُر، مگر جامہٕ ژھیٚنمٕتۍ۔ ذاکر دپان، أتھۍ پٮ۪ٹھ ودٕ ہا۔ حضرت زینب سٕنٛدِ مسافر پا۔ أنا تعظیمہ اکھ کوٚر مولا جناب زینب سٕنٛدِ۔ یہِ ہاے ہاے طوفان، واویلا، واویلا۔ جوانو، ووٚنمو سُہ، بہٕ وَنہٕ مِصرٕ۔ وَنُن چھُ مےٚ، مگر وَدُن چھُ وۄنۍ تۄہہِ۔ گۄڈٕ دیٖزیو وَدنٕچ باکھا۔ کیٛاہ طوٗفان؟ بے